اسلام علیکم، ویلکم ٹو اور چینل سمنانیہ نرسری جرومائن ہابو تۄہہِ آز آز چھِ 8 اگست ڈیٹ۔ یوٗت سایز چھُنہٕ مےٚ جرومائنَس وٕچھمُت روٗٹ سٹاکَس پٮ۪ٹھ کینٛہہ تہِ حظ وٕنِس تام، یہِ سیٖڈلِنٛگ پٮ۪ٹھ ییٚمہِ ٹایمہٕ 8 اگست 2022 چھِ بُکِنٛگ چھِ اَسہِ نِش اوٚپُن۔ ییٚمِس تہِ کٲنٛسہِ پٕلانٛٹ مٹیٖریل یا بَڑٕ وُڑ آسہِ ضوٚرَتھ تِم کَرن اَسہِ سۭتۍ رٲبطہٕ۔ سون کَنٹیکٹ نمبر چھُ 9541136628۔ یہِ حظ چھِ جرومائن 8 اگست 2022۔ روٗٹ سٹاکَس پٮ۪ٹھ چھُنہٕ یوٗت سایز یِوان کینٛہہ تہِ، اَتھ چھُ واریاہ زیادٕ اَپ سایز حظ۔